بھارتُک جمہوریہ سیکولر مُلک آسنُک دعویٰ چھُ اکھ برٛم تہٕ فریب، تِکیازِ بھارتس اندر چھُ حکوٗمت کِس دٔپِس پٮ۪ٹھ اقلیتن ہُنٛد خوٗن سپدان، اتھ ونان خوٗنہِ ناحق چھُ بارو دِوان۔ دراصل چھُ یہِ اسہِ بھارتی اقلیتن بیترِ سانٮ۪ن خٲر خواہن سۭتۍ رۄب سٕنٛز مہربٲنی کہِ بھارتی حکوٗمت کہِ طرفہٕ پننٮ۪ن عٲبن تہٕ جُرمن وُرُن کرنہٕ باوجوٗد چھُ عالمی سطرس پٮ۪ٹھ بھارت بے نقاب تہٕ ذلیل سپدان۔ اکہِ سٲدروار خبرِ مُطٲبِق چھُ یورپی پارلیمنٹس اندر ہیومن رائٹس کمیٹی ہٕنٛز چیئرپرسن ماریا آرینن بھارتس تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر انسٲنی حقوٗقن ہٕنٛدِس پامال سپدنس پٮ۪ٹھ تشویش باوان بھارتی حکوٗمتٕچ سٲرٕے ایٖری پیٖری وٲجمٕژ۔ ماریا آرین چھُ أکِس ٹویٹس منٛز تشویش باوان ووٚنمُت کہِ بھارتٕچ انتہا پسند BJP حکوٗمت آیہِ از تامتھ نفرتُک بیول ووان، ییٚمہِ کِنۍ از سورُے بھارت کیو مقبوضہٕ جوٚم تہٕ کٔشیٖر سنگین صورت حالس منٛز مبتلا چھِ۔ یِمن حالاتن ہُنٛد حوالہٕ دِوان چھُ ہیومن رائٹس کمیٹی ہٕنٛزِ امہِ چیئرپرسن ماریا آرینن یورپی یونینس سۭتۍ وابستہٕ مُلکن زور دیُتمُت کہِ بھارتس سۭتۍ معاشی معاہدٕ کرنہٕ برٛونٛہہ بنٲوِن تِم بھارتی حکوٗمتس انسٲنی حقوٗقن ہٕنٛز صورت حال بہتر بناونُک پابند۔ تِہُنٛد ونُن چھُ کہِ پریس، انسٲنی آزٲدی بیترِ، اقلیتن کیو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ پوٚز ونن والٮ۪ن چھُ جبر سپدان، تِم چھِ جیل یِوان سوزنہٕ، یُس زن انتہٲئی قٲبلِ مذمت چھُ۔ یورپی مُلکن پزِ بھارتی حکوٗمتس پٮ۪ٹھ دباو تراوُن تاکہِ سیٲسی قٲدۍ تہٕ صحافی یِن جیلو منٛز یلہٕ تراونہٕ۔ ماریا آرینن چھِ راے دِژمٕژ کہِ یورپی مُلک کٔرِن بھارتس سۭتۍ معاشی بٲج وٹھ انسٲنی حقوٗقن ہٕنٛز صورت حال بہتر بناونس سۭتۍ مشروط۔ ژیژس گژھِ آسُن کہِ امہِ برٛونٛہہ چھُ اقوام متحدہ تہِ تصدیق کران آمُت کہِ بھارت کیو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر انسٲنی حقوٗقن ہٕنٛز پامٲلی ہُنٛد ذمہٕ دار چھِ BJP یٕچ حکوٗمت، مگر زبٲنی تشویش باونہٕ یا آواز دِنہٕ بجایہِ چھِ بھارتی حکوٗمتس خلاف کاروٲیی کرنٕچ ضروٗرت۔